فیصل صٲب ژےٚ خٲطرٕ چھُ سوال اکھ، اگر ژےٚ سوال نیرِ تہٕ ڈِو بوتل زیٖنِتھ ژےٚ، ژٕ وَن تِمن ژورن جانورن ہُنٛد ناو یِم آبس منٛز تہِ زِنٛدٕ روزن تہٕ خۄشکس پٮ۪ٹھ تہِ، وَن سا، یِم آبس منٛز تہِ زِنٛدٕ روزن تہٕ پٮ۪ٹھ کَنہِ تہِ. ٹھیٖک گوٚو، اچھا سونٛچنس چھُنہٕ کِہیٖنۍ ٹایم، نہ یوٚت وۄنۍ چھُ تیوٗت ٹایم مہ چھُ، یِتھ کالس بہٕ کیمرا نِمہٕ برونٹھ. اچھا گٔے زٕ، سُہ چھا پٮ۪ٹھ کَنہِ تہِ بَچن؟ اچھا اچھا گٔے زٕ، اچھا ترٛےٚ، زٕ، پانٛژھ اوٚن مےٚ، نہ مےٚ چھِ وَننَس منٛز غلطی گٔمٕژ. اچھا اَوا چلو ژوٗرِ واریاہ یِم کٔمِٹَس منٛز پانَے تہٕ بِہِو تۄہہِ رۄبَس حوال، تۄہہِ ہارے وٕ ڈِو بوتل.